اسہِ چھِ عالمی سطحس پٮ۪ٹھ تہِ صفہٕ بِکھرِتھ۔ أسۍ چھِ مقٲمی سطحس پٮ۪ٹھ تہِ صفہٕ بِکھرِتھ۔ اوے چھِ أسۍ چوب وسان، اوے چھِ أسۍ ذلیل گژھان، اوے چھِ أسۍ پِٹان۔ کیازِ اسہِ چھنہٕ اکھ أکِس سۭتۍ پھیوٚک رلاونس تہِ برابردی کینٛہہ۔ یا چھِ أسۍ مسلکن منٛز بٹیمٕتۍ، نتہٕ چھِ أسۍ مکتبن منٛز بٹیمٕتۍ، نتہٕ چھِ أسۍ فرقن منٛز بٹیمٕتۍ۔ فرقہٕ بٲزی چھُ ساروی کھۄتہٕ بوٚڑ بارٕ گۄناہ۔ یہِ تھٲیزیو یاد۔ فرقہٕ بٲزی چھنہٕ کُنے منٛز۔ بہٕ چھُس نہٕ یہِ مانان، خبر یِمن مےٚ پتہٕ کیٛاہ ونن یِمن، بہٕ چھُس نہٕ یہِ بریلوی، دیوبندی، باقٕے چیٖز مانان کینٛہہ۔ قرآن مجید چھُ دپان، "واعتصموا بحبل اللہ جمیعا ولا تفرقوا۔" أکِس خۄدایہِ سٕنٛدِ رزِ کٔرِو یکجا کٲری تھپھ، فرقہٕ بٲزی مہٕ کٔرِو کینٛہہ۔ أکِس مٔشیٖدِ زٕ مٔشیٖدٕ بناونہِ، ٹِنہٕ مٔشیٖد الگ تہٕ سیرِ مٔشیٖد الگ۔ فرقہٕ بندی تہِ چھُ گۄناہِ کبیرہ، یِم باقٕے چیٖز تہِ چھِ گۄناہِ کبیرہ۔ اسہِ ہیٚکن، کٲنٛسہِ چھُ اکھ سلسلہ، کٲنٛسہِ چھُ بیٛاکھ سلسلہ، پرٛٮ۪تھ کانٛہہ چھُ پننِس پننِس سلسلس، یہِ ہسا یہِ، مگر اسہِ چھُنا کلمہٕ کُنُے، اسہِ چھُنا نبی کُنُے، اسہِ چھُنا دیٖنٕچ مبادیات کُنے۔